السلام علیکم dear students, welcome back to the channel Faisal Sir's Academy. یہ جو ویڈیو سیریز ہے جس میں ہم کشمیری لٹریچر، علم تہٕ ادب، جو کہ BG sixth semester batch 2019 کا سبجیکٹ ہے، کور پیپر ہے۔ آپ کا ایگزام جو ہے بہت جلدی ہونے والا ہے، آپ کا ایڈوانس ڈیٹ شیٹ بھی ایشو ہوا ہے، تو اسی لیے ویڈیو سیریز ہم نے سٹارٹ کی ہے جس میں ہم آپ کی ہیلپ کریں گے، ایگزام کو آسان بنائیں گے۔ اکثر کشمیری میں آپ کو جو ہے اسٹڈی مٹیریلز اور ویڈیو لیکچرز بہت کم ملتے ہیں۔ تو فیصل سرز اکیڈمی یوٹیوب چینل ایک واحد یوٹیوب چینل ہے کشمیر ویلی میں جو کہ آپ کو کشمیری ریلیٹڈ اسٹڈی مٹیریلز پرووائیڈ کرتا ہے۔ تو آپ کو چینل سبسکرائب کرنا پڑے گا اور باقی دوستوں تک بھی اس چینل کو شیئر کیجیے، تاکہ آنے والے جو سیمسٹرز ہوں گے یا جو آپ کے جونیئرز ہوں گے، ان تک یہ چینل کا جو ایڈریس ہے پہنچنا چاہیے، تاکہ وہ بھی اس چیز کا فائدہ اٹھا سکیں۔ سمپل ورڈز میں اگر کہا جائے تو آپ کا جو ایگزام ہے، ایگزام سے پہلے میں آپ کا سلیبس پوری کوشش کروں گا کمپلیٹ کرنے کی۔ یہ ویڈیو سیریز کشمیری لٹریچر کی ہے۔ اس سے پہلے بھی ہم نے ایک ویڈیو اپلوڈ کیا تھا جس میں ہم نے یہ پڑھا تھا کہ ادب گوٚو کیٛاہ کٲشِر پٲٹھۍ۔ مختلف محققن ہٕنٛز راے آسہٕ یِم زن مےٚ تۄہہِ برونٛہہ کنہِ پیش کر۔ تہٕ أزکِس یتھ ویڈیو لیکچرس منٛز پرو أسۍ کٲشرِ ادبُک آغاز، یُس زن کٲشرس منٛز ادب، لٹریچر لیکھنہٕ آو، یہِ کر پٮ۪ٹھ آو لیکھنہٕ تہٕ ادب کر پٮ۪ٹھ چھُ لیکھنس منٛز یا تحریری حالتس منٛز اسہِ نظرِ گژھان۔ ؤلِو أزکِس یتھ ویڈیو لیکچرس منٛز کرو اتھ باگنے کہِ کپٲرۍ کپٲرۍ، کٕمن کٕمن جاین تہٕ کٕمو کٕمو محققو کیٛاہ چھُ ووٚنمُت ادبہٕ کِس آغازس متعلق۔ گۄڈٕنیُک پوینٹ چھُ یتھ مےٚ مینشن تھوٚومُت کٔرِتھ زِ ادبُک باضٲبطہٕ آغاز سپُد میسوپوٹیا کِس أکِس یُرک شہرس منٛز، یُس مغربی جنوب کِس علاقس منٛز واقع چھُ۔ گۄڈٕنیُک فرسٹ اینڈ فارموسٹ پوینٹ چھُ تۄہہِ یِہوٚے لیکھُن۔ ایگزامس منٛز اگرے آو تۄہہِ ادب کیٛاہ گوٚو تہٕ ادبُک آغاز کر گوٚو کٲشرس منٛز۔ ادبُک باضٲبطہٕ آغاز سپُد میسوپوٹیا کِس أکِس یُرک شہرس منٛز، یُس زن مغربی جنوب کِس علاقس منٛز واقع چھُ یِوان۔ ییٚمہِ پتن چھُ دوٚیِم پوینٹ۔ میسوپوٹیاہس منٛز سٹارٹ گژھنہٕ پتہٕ، امہِ پتہٕ چھُ ادب مصر، یونان، روم تہٕ باقین علاقن منٛز تہِ پھانپھلان۔ نیکسٹ پوینٹ یُس زن یتھ مینشن چھُ کوٚرمُت، معذرت چھُس بہٕ تۄہہِ نِش یژھان کہِ مےٚ چھُنہٕ ہینڈ رائٹنگ صحیح کینٛہہ تہٕ بیٚیہِ چھُس بہٕ تھوڑا مسٹیک تہِ ما ہیٚکہِ کُنہِ جایہِ گٔژھِتھ، اس کے لیے میں آپ سے سوری کہتا ہوں۔ نیکسٹ پوینٹ، تحریری لحاظ، تحریری یعنی لیکھنہٕ لحاظ۔ تحریری لحاظ اگر ادبُک آغاز أسۍ ونو، تیٚلہِ تہِ چھِ مصرس منٛز تِم تہِ کینٛہہ جایہِ لبنہٕ آمٕژ، تِم تہِ کینٛہہ دیوار لبنہٕ آمٕتۍ، ییٚتہِ اَسہِ لیکھِتھ چھُ وُچھمُت۔ یعنی ژھۄٹٮ۪ن تہٕ مۄٹٮ۪ن لفظن منٛز ونو، تحریری لحاظ، لیکھنہٕ لحاظ اگر أسۍ وٕچھو، مصرس منٛز چھِ تِم کینٛہہ دیوار لبنہٕ آمٕتۍ۔ توٲریٖخی دانو چھُ ووٚنمُت زِ مصرس منٛز ہسا چھِ تِم تہِ کینٛہہ دیوار لبنہٕ آمٕتۍ، یِمن پٮ۪ٹھ لیکھِتھ چھُ، یعنی تحریری نِشان اگر أسۍ وٕچھو ادبٕکۍ، تِم چھِ اَسہِ مصرس منٛز میلنہٕ یِوان۔ گویا تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ کہِ تحریری لحاظ چھُ ادبُک آغاز مصر پٮ۪ٹھ سپدان۔ یُس زن یہِ ادبُک آغاز کٲشرِس منٛز، یہِ چھُ اکھ ریسرچ ٹاپک، یتھ پٮ۪ٹھ چھِ محقق لیکھان تہِ تہٕ لیکھمُت تہِ چھُکھ۔ کینٛہہ نظریہ چھُ پتہٕ رد گژھان تہٕ کینٛہہ نِو نِو نظریہ چھِ یِوان۔ لہذا ہٮ۪کو نہٕ پٔٹِکیوٗلرلی أسۍ ؤنِتھ کینٛہہ کہِ ادب ہسا چھُ فلٲنۍ جایہِ پٮ۪ٹھ شروٗع گوٚمُت۔ بہٕ دِمو تۄہہِ بیٚیہِ کینٛہہ مثال، تُہۍ ہیٚکِو سمجھِتھ پانہٕ تہِ۔ نیکسٹ پوینٹ، کینٛژن ہُنٛد وَنُن چھُ زِ ادب چھُ اظہار کرنُک ذٔریعہٕ۔ یعنی کینٛہہ محقق چھِ وَنان کہِ اظہار کرنُک، اگر أسۍ دِلس منٛز کانٛہہ راے چھِ، یہِ چھِ أسۍ اظہار کران بیٚیِس برونٛہہ کَنہِ، أسۍ چھِ لیکھان تہٕ پَتہٕ چھِ تِم سمجھان، تِمن چھِ پَران، تِمن چھِ سمجھ تران کہِ یِم کیٛاہ چھِ اظہار یژھان کرُن۔ اگر أسۍ یہِ وٕچھو، ادب ہسا گوٚو اظہار کرنُک اکھ ذٔریعہٕ۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ کہِ آدم علیہ الصلوۃ والسلام، آز برونٛہہ 1400 ؤری، ییٚلہِ سُہ جنتہٕ منٛز نٮ۪بر آو کرنہٕ، حضرت حوا تہِ آے نٮ۪بر کڑنہٕ، پتہٕ کوٚرُکھ تِمو 350 ؤری توبہٕ۔ یعنی تِم ٲسۍ اللہ تعالیٰ ہس برونٛہہ کنہِ اظہار کران پننٮ۪ن گۄنہن ہٕنٛدۍ۔ ییٚلہِ أسۍ اظہارُک معنی کڑو ادبس، تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ کہِ ادب ہسا چھُ آدم علیہ الصلوۃ والسلام سٕنٛدِ وقتہٕ پٮ۪ٹھے شروٗع سپدان۔ امہِ پتن چھُ next point, next view point, یُس زن ییٚتس چھُ ڈاکٹر ہرش دیو وردھن۔ ڈاکٹر ہرش دیو وردھن سُنٛد وَنُن کیٛاہ چھُ ادبس مُتعلق؟ یہِ چھُ وَنان زِ ادبُک آغاز سپُد ویدی کال پٮ۪ٹھ۔ ویدی کال گوٚو یتھ دوران، یہِ چھُ سُہ پیٖریڈ یتھ منٛز ویداز آیہِ لیکھنہٕ، یِم زن مذہبی کِتاب چھِ ہندو دھرمس منٛز، یعنی اتھر ویدا، رگ ویدا، یجر ویدا اینڈ سام ویدا۔ یہِ چھُ وَنان ادبُک باقٲعدٕ آغاز ہسا سپُد اَتے پٮ۪ٹھ۔ حالانکہ یہِ چھُ وَنان کہِ یِم ویداز چھِ، یہِ ہسا چھُ گۄڈنیُک ادب۔ رِگ ویدا، اتھر ویدا، یجُر ویدا، سم ویدا۔ یہِ ہسا چھُ گۄڈٕنیُک ادب أتھۍ مانان۔ بقولِ ہرش دیو وردھن، یہِ چھُ وَنان ادبُک عروٗج اوس 1500 قبل مسیح تا 1000 عیسوی تام۔ یِم ڈیٹ تھٲیزیو یاد۔ بیشتر محقق چھِ لیکھان زِ ہومر اوس گۄڈٕنیُک لِکھٲرۍ، یعنی گۄڈٕنیُک رایٹر یُس زَن دُنیاہَس منٛز اوس۔ یہِ چھُ بیشتر محققو لیوٚکھمُت۔ اگر تُہۍ گوٗگلَس پٮ۪ٹھ سٔرٕچ دِیِو، تَتہِ نیرِ بیٚیہِ کینٛہہ۔ مگر یِم زَن مین بُکٕس چھِ آسان، آفِشَل بُکٕس، تِمو پٮ۪ٹھ چھِ یہِ نَنان زِ یُس زَن ہومر چھُ، ہومر چھُ گۄڈٕنیُک لِکھٲرۍ، گۄڈٕنیُک رایٹر۔ کینٛژَن ہُنٛد وَنُن چھُ زِ اِنہوڈانا یُس زَن چھِ، یہِ چھِ میسوپوٹیاہَس منٛز زامٕژ۔ یہِ چھِ گۄڈٕنِچ یوٗرِک پویٹ۔ یَتَس تہِ چھِ اَسہِ یِہوٚے حوالہٕ میلان کہِ یُس زَن گۄڈٕنِچ یوٗرِک پویٹ چھِ، سُہ چھِ اِنہوڈانا۔ لہذا آسہِ اَمی پویٹی، یُس زَن یِہوٚے شٲعری آسہِ ہے کران یا لیکھان آسہِ ہے، تیٚلہِ آسہِ ہے ادب تَتے پٮ۪ٹھ گوٚمُت یوٗرکہٕ پٮ۪ٹھَے شروٗع، یُس زَن مےٚ گۄڈَے ووٚن تۄہہِ سٹارٹِنٛگ منٛز۔ یِم ٲسۍ دیوی دیوتاہَن ہٕنٛدِس بارَس منٛز لیکھان۔ تِمن دۄہن اوس یِہے ٹرینڈ آسان کہِ یِم ٲسۍ دیوی دیوتاہن خۄش کران، یِم زن بادشاہ ٲسۍ آسان یا یِم زن کویٖنز آسہٕ آسان، تِمن ٲسۍ خۄش کرنہٕ خٲطرٕ لیکھان۔ یِمن اوس دیوی دیوتاہن ہُنٛد اثر۔ وۄنۍ واتو أسۍ کٲشرِس کُن۔ بڈشاہ سٕنٛدِس دورس منٛز آو گٔیا کِتابن کٲشرِس منٛز ترجمہٕ کرنہٕ۔ کٔمۍ سٕنٛدِس دورس منٛز؟ بڈشاہ سٕنٛدِس دورس منٛز آو گٔیا کِتابن کٲشرِس منٛز ترجمہٕ کرنہٕ تہٕ أمۍ بنایہِ اکھ لایبریری یُس زن ستھ پور ٲس۔ تتھ لایبریری اوس ناو زوٗن ڈب۔ بدقسمتی سان گٔے سُہ لایبریری پتہٕ ٲخرس پٮ۪ٹھ نارٕ بُزۍ۔ یِم تہِ بہٕ تۄہہِ یِم پوینٹس چھِ ونان، گۄڈٕ لیکھِو تُہۍ ادب کیٛاہ گوٚو، تَمہِ پتہٕ لیکھِو تُہۍ ادبُک آغاز۔ اتھ یِنو تۄہہِ اصل مارکس۔ اگر یہِ 13 مارکس وول کوسچن یی تۄہہِ ایگزامس منٛز، تۄہہِ چھُو بالکل یِتھَے کٔنۍ لیکھُن۔ بہٕ چھُس ییٚتہِ پوینٹن منٛز لیکھان، تَمہِ ساتہٕ چھُو تۄہہِ بُلٹ پوینٹس استعمال کرٕنۍ، یُس بہٕ تُہنٛدِ سمجھاونہٕ موٗجوٗب لیکھان، ییٚمہِ سۭتۍ چھِ پریزنٹیشن اصل بنان۔ تہٕ اکثر سٹوڈنٹ چھِ یِہوٚے، مےٚ چھُ یِہوٚے ٹرینڈ پرناونُک، بہٕ چھُس یِتھَے کٔنۍ پرناوان، تہٕ تُہۍ ییٖزیو پتہٕ پانے جُراوان یہِ اکھ پیراگراف بناوان۔ تُہۍ لیکھزیو نہٕ ایگزامس منٛز یِتھ کٔنۍ کینٛہہ، یِتھ کٔنۍ بہٕ بُلٹ پوینٹن منٛز چھُس لیکھان۔ ییٚمہِ پتہٕ چھِ بقولِ جارج بوہلر 1975۔ أمۍ چھُ لیوٗکھمُت Detailed Report of Tour in Search of Sanskrit Manuscript 1877-76، یا چھِ 1877-76، یَتھ چھِ مےٚ تھوڑا ڈاوُٹ، تَوَے چھِ مےٚ دۄنوَے تھٲومٕتۍ مٮ۪نشن کٔرِتھ۔ یہِ آرٹیکل چھُ أمۍ لیوٗکھمُت، یعنی Detailed Report of Tour in Search of Sanskrit Manuscript۔ اگرے کٲنٛسہِ فیوٗچرس منٛز نیٹ یا JRFس کُن آسہِ دھیان، تہٕ تِم گژھن، یِم پوینٹ تھٲیزیو تُہۍ لیکھِتھ، ٹُو the point. یِم چھِ تۄہہِ کمپِٹیٹِو ایگزامن منٛز تہِ یِوان۔ جارج صٲبن ووٚن زِ کٲشِر زبان چھِ پراکرت زبان۔ یہِ گوٚو لاہور کِس أکِس عجٲیِب گرس منٛز۔ کُس گوٚو؟ جارج بوہلر، یُس زن چھُ جارج بوہلر، سوری، گریرسن نہٕ کینٛہہ، جارج بوہلر۔ یہِ گوٚو لاہور کِس أکِس عجٲیِب گرس منٛز۔ أمۍ سُنٛد وَنُن چھُ، ییٚلہِ بہٕ تور ووتُس، مےٚ وُچھ تَتہِ کَنہِ پٮ۪ٹھ کینٛہہ کٲشِرۍ لفظ لیکھِتھ۔ لاہور کِس عجٲیِب گرس منٛز گوٚو یہِ، تَتہِ وُچھ أمۍ اکھ کٔنۍ، تَتھ پٮ۪ٹھ ٲسۍ کٲشِرۍ لفظ لیکھِتھ۔ یہِ کٔنۍ ٲس یِہوٚے دٮ۪درانہِ ہِنٛدِ وقتٕچ۔ اگرے کٲنٛسہِ پتہ آسہِ، دٮ۪دران ٲس اکھ زی عزت خاتوٗن، اکھ بہادُر خاتوٗن کٔشیٖرِ منٛز روٗزمٕژ، أمِس مُتعلق پٔرۍزیو۔ گویا تیٚلہِ ہٮ۪کو أسۍ ییٚتَس یہِ ؤنِتھ کہِ یُس زَن کٲشرَس منٛز لیکھنُک رِواج چھُ اوسمُت، سُہ چھُ اوسمُت دٮ۪درانہِ ہِنٛدِ وقتہٕ پٮ۪ٹھَے۔ یِتھَے پٲٹھۍ چھِ واریاہ محقق پَنٕنۍ پَنٕنۍ راے دِوان کہِ ادب کر تہٕ کِتھ پٲٹھۍ گوٚو شروٗع، حوالہٕ چھِ دِوان۔ یِتھ کٔنۍ مےٚ تۄہہِ ووٚن، مُختٔلِف محققن ہُنٛد حوالہٕ دِتھ ییٚتَس تۄہہِ آسہِ سمجھ توٚرمُت۔ ساروی کھۄتہٕ زیادٕ چھُ یہِ ماننہٕ یِوان زِ کٲشرِس منٛز سپُد ادبُک آغاز للہٕ دٮ۪دِ ہِنٛدِ کلام سۭتۍ۔ اِمپاٹنٹ پوینٹ، یہِ سورُے لیکھنُک یی نہٕ کانٛہہ فٲیدٕ اگر تُہۍ ایگزامس منٛز لیکھِو۔ یہِ سورُے لیکھُن چھُ، تَمہِ پتہٕ چھُ ٲخرس پٮ۪ٹھ یہِ پوینٹ لیکھُن یُس زن کٲشِرۍ ادیٖب مانان چھِ کہِ ادبُک باضٲبطہٕ آغاز گوٚو للہٕ دٮ۪دِ ہِنٛدِ وقتہٕ پٮ۪ٹھ۔ یِم کیازِ چھِ مانان؟ تِکیازِ یُس زن للہٕ دٮ۪دِ ہٕنٛز زبان ورتاونُک اسلوٗب چھُ، یعنی طریٖقہٕ چھُ، سُہ چھُ أزکِس أکِس عام کٲشرِس نزدیٖک۔ وۄنۍ میلیو تُہنٛدِس سوالس جواب کہِ کٲشرِس منٛز ادبُک آغاز کر گوٚو؟ یہِ گوٚو للہٕ دٮ۪دِ ہِنٛدِ دورٕ پٮ۪ٹھ۔ ینہٕ پٮ۪ٹھ للہٕ دٮ۪دِ پویٹری لٲج کرٕنۍ، تنہٕ پٮ۪ٹھ گوٚو کٲشرِس منٛز لیکھنُک آغاز شروٗع۔ تہٕ یہِ اوس أزیُک ٹاپک یتھ منٛز زن اسہِ پوٚر کٲشرِس منٛز ادب لیکھنُک آغاز کر گوٚو شروٗع، تہٕ مےٚ دِتۍ مُختٔلِف محققن ہٕنٛز راے۔ I hope کہِ تۄہہِ آسہِ یہِ ویڈیو ہیلپ فُل ثٲبِت گوٚمُت۔ اگر ہیلپ فُل گوٚو ثٲبِت، تیٚلہِ کٔرِو باقین دوستن تام تہِ شیئر، تاکہِ ہمیشہِ گژھِ بیٚکہِ سُنٛد فٲیدٕ سونٛچُن۔ یہِ سوٗنٛچزیو نہٕ کینٛہہ کہِ اَسہِ نِش چھِ ویڈیو لیکچر، أسی پَرو۔ نہ، زندگی میں کبھی کامیاب نہیں ہو سکو گے۔ ہر اسٹوڈنٹ تک اس بات کو پہنچاؤ، میں بہت محنت کر کے یہ ویڈیوز بناتا ہوں، اس میں بہت محنت لگتی ہے۔ آپ کو ایسے ہی میں، کیا کہتے ہیں نا ہم، منہ میں ڈال کر جو ہے مٹیریل تیار ہوتا ہے۔ لہذا ہر ایک اسٹوڈنٹ تک یہ مٹیریل پہنچاؤ، اس کی نیڈ ہے ہر ایک اسٹوڈنٹ کو۔ Thank you and thank you very much. Next video بہت جلدی اپلوڈ ہوگا۔